من الشیطان الرجیم بسم اللہ الرحمن الرحیم پیارے بچوں آج چھ اس پران کلاس سیونت میت چپٹر نمبر تھری یہ مکناو چھ ریشنل نمبر ریشنل نمبر کیا گو ریشنل نمبر گو سن نمبر یوس اس بناون پی ڈیوائیڈ بائی کیو فارم مز یت مزن پی تو کیو چھ ہم آسن انٹیجر کیا آسن انٹیجر بٹ یس کیو چھ یہ آسن زیروز برابر گژھنے آسن کہین وہ وچھو اس یس یہ پی تو کیو چھ یہ کیا چھ اصلی یہ پی بائی کیو یہ چھ کت فارم مزن ات چھ ونان اس فریکشن کیا چھ ونان گوبر فریکشن فریکشنس من چھ یوان ز چیز اکھ اگر اس پی نمون بی نمون کیو یوسی پی چھ یو گو نیومریٹر یوسی کیو چھ یو گو اس ڈینومینیٹر ٹھیک چھا گوبر وہ وچھو اس یوس یہ فریکشن اس پران چھ ریشنل نمبر بروٹ چھ اس ضروری یاد تھاون کہ یوس اس فارم بناوا چھ فریکشن فارم یوس اس بناوان چھ پی بائی کیو یہ فریکشن کیا چھ اصلی یہ فریکشن کیا چھ گوڈ وچھو اس یہ فریکشن کیا چھ مگر فریکشن پرن بروٹ چھ اس یاد تھاون انٹیجر کیا گو لیکن انٹیجر کیا گئی تیم بروٹ چھ اس وچھن ہول نمبر کیا گو تو نیچرل نمبر کیا گو گوڈ اتن وچھو اس نیچرل نمبر کیا گو نیچرل نمبر اس کرو سٹارٹ نیچرل نمبر پیٹھ نیچرل نمبرز گئی تمام آل کاؤنٹنگ نمبرز سمپل ڈیفنیشن لکھو اس آل کاؤنٹنگ نمبرز ٹھیک چھا گوبر آل کاؤنٹنگ نمبرز آر کالڈ نیچرل نمبرز فار ایگزامپل 1, 2, 3, 4 اپ ٹو انفینٹی ٹھیک امہ پتہ چھ بیاکھ اکھ یوان تتھ چھ ونان اس ہول نمبر کیا چھ ونان ہول نمبر ہول نمبرز گئی تمام کاؤنٹنگ نمبرز تمام نیچرل نمبرز انکلوڈنگ زیرو زیرو از دا اونلی ہول نمبر زیرو یوت چھ ہول نمبر تتہ میں زیرو ورائے یم تہ چھ تم چھ ساری نیچرل نمبر یوان یعنی کہ آل نیچرل نمبرز انکلوڈنگ زیرو آل نیچرل نمبرز انکلوڈنگ زیرو زیرو گژھ اتھ سۭتۍ آسن دا نیچرل نمبرز ٹوگیدر وتھ زیرو آر نون ایز ہول نمبرز ٹھیک چھا گوبر فار ایگزامپل ایگزامپل گوٚو زیرو 1, 2, 3 اپ ٹو انفینٹی یِمن چھِ ونان أسۍ ہول نمبر تمہِ پتہٕ چھِ أسۍ ترٛیِم اکھ یتھ ونان چھِ أسۍ انٹیجر انٹیجر کٕم گٔے انٹیجر گٔے تِم نمبر تِم سٲری نمبر ہول نمبر تمام یتھ منٛز پازِٹِو تہِ آسن نگیٹِو تہِ آسن یا ونوس أسۍ کمبِنیشن آف پازِٹِو اینڈ نگیٹِو نمبرز چھا ٹھیٖک یِم نمبرز کیاہ چھِ آسان یِم چھِ آسان ہول نمبرز یِمن چھِ ونان أسۍ سارنٕے ہول نمبرز کیازِ چھِ ونان ہول نمبرز یِمن چھِ آسان زیٖرو اِنکلوٗڈ گٔژھِتھ فار ایگزامپٕل أسۍ چھِ بناوان نمبر لاین اکھ أسۍ چھِ لیکھان زیٖرو گۄڈٕ تمہِ پتہٕ چھِ یُس دوٚشنہِ سایڈٕ چھِ آسان تِم گٔے پازِٹِو نمبرز ٹھیٖک چھا گوٚبر یِم اتھ کھووُر سایڈٕ چھِ آسان تِم گٔے نگیٹِو نمبرز چھا گوٚبر ٹھیٖک آو تۄہہِ اِنٹیجر آو تۄہہِ سمجھ کتھ چھِ ونان وۄنۍ پکو أسۍ اِنٹیجر پتہٕ چھُ اسہِ پکُن ژوٗرمِس منٛز یتھ ونان چھِ أسۍ فریکشن ٹھیٖک چھا گوٚبر ییٚلہِ تۄہہِ فریکشن سمجھ یی تیٚلہِ یو تۄہہِ ریشنل نمبر تہِ سمجھ فریکشن چھُ آسان اسہِ پی بے کیو فارمہِ منٛز چھا ٹھیٖک پی بے کیو فارمہِ منٛز یتھ منٛز یُس پی چھُ آسان یہِ گوٚو نیوٗمریٹر تہٕ یُس کیو چھُ آسان یہِ گوٚوُس ڈِنامِنیٹر ٹھیٖک لیکن یتھ منٛز تہِ گژھِ آسُن یُس یہِ پی چھُ آسان تہٕ کیو چھُ آسان دۄنوے یتھ منٛز پی اینڈ کیو آر یِم چھِ آسان ہول نمبر کیاہ چھِ آسان ہول نمبر مگر یُس یہِ کیو چھُ آسان یہِ گژھِ نہٕ زیٖروس برابر یُن کینٛہہ یعنی کہِ اتھ چھِ ونان أسۍ نان زیٖرو کیاہ چھِ ونان یہِ گژھِ نہٕ نان زیٖرو یُن ٹھیٖک چھا یتھ کیاہ چھِ ونان کیو بی کیو اِز اے نان زیٖرو نمبر یہِ گژھِ آسُن نان زیٖرو یہِ گژھِ نہٕ زیٖروس برابر یُن کِہینۍ وۄنۍ پَکو أسۍ ریشنل نمبرس کُن ریشنل نمبر ووٚن مےٚ تۄہہِ وِچ وی کین پُٹ اِن دا فارم آف پی بے کیو ویر پی اینڈ کیو آر اِنٹیجٲرٕس
اینڈ کیو اِز ناٹ اِکول ٹُو زیٖرو. کیو گژھِ نہٕ زیٖروَس برابر آسُن کِہیٖنۍ. یَتھ منٛز پی تہٕ کیو چھِ آسان اِنٹیٖجر. اِنٹیٖجرَس ووٚن مےٚ تۄہہِ گۄڈنٮ۪تھٕے کہِ یہِ چھِ آسان پازِٹِو تہِ یہِ چھِ آسان نَگیٹِو تہِ. أسۍ وٕچھو ریشنَل نمبر فارم. فار ایٚگزامپٕل بہٕ لیکھٕ 1/2. 1/2 لیوٚکھ مےٚ, اَتھ منٛز چھِ دۄنوَے پازِٹِو اَسہِ یِوان, 1 تہِ تہٕ 2 تہِ, یِم گٔے دۄنوَے پازِٹِو. ٹھیٖک چھا, وَزَن آو اَسہِ فار ایٚگزامپٕل اَسہِ زَن اوس 4/-5. یہِ تہِ چھُ ریشنَل نمبر, یا -4/5 یہِ تہِ چھُ. کیٛازِ یَتھ منٛز یِم اِنٹیٖجر چھِ یہِ گوٚوُس نیوٗمریٹر, یہِ گوٚوُس ڈِنامِنیٹر, یہِ گوٚوُس پیوٗ سوری پی, دِس اِز کیوٗ. ٹھیٖک ہے, یُس پی چھُ یا کیوٗ چھُ یِم ووٚن مےٚ گۄڈٕ تہِ اِنٹیٖجرَس منٛز چھِ سۄ پازِٹِو تہِ تہٕ نَگیٹِو تہِ. اب ہم جایگے کِس کی اور ٹایپٕس آف ریشنَل نمبر. آج ہم دو ٹایپٕس پَرنگے. اے ریشنَل نمبر جس کو کہتے ہیں, یتھ أسۍ ونان چھِ پازِٹِو ریشنَل نمبر. کیٛاہ چھِ ونان؟ پازِٹِو ریشنَل نمبر. پازِٹِو ریشنَل نمبر گٔے تِم نمبر یتھ منٛز دۄنوے پی تہِ آر کیو, پی تہٕ کیو تہِ دۄنوے پازِٹِو آسان. کیٛاہ آسان؟ پازِٹِو. ٹھیٖک, پی نیوٗمریٹر, کیو ڈِنامِنیٹر. یتھ منٛز نیوٗمریٹر تہِ آسہِ پازِٹِو, ڈِنامِنیٹر تہِ آسہِ پازِٹِو. فار ایٚگزامپٕل 1/2. یا یتھ منٛز نیوٗمریٹر تہِ آسہِ نگیٹِو, یتھ منٛز ڈِنامِنیٹر تہِ آسہِ نگیٹِو. یِم اگر تۄہہِ یِتھ پٲٹھۍ آسیو کُنہِ جایہِ یِیو تیٚلہِ تَتس گوٚو لیکھُن یہِ ہسا چھِ پازِٹِو ریشنَل نمبر. اَمہِ پتہٕ چھِ دوٚیِم نگیٹِو ریشنَل نمبر. ریشنَل نمبر, نگیٹِو ریشنَل نمبر کٕم نمبر گٔے؟ نگیٹِو ریشنَل نمبر گٔے اَسہِ تِم نمبر یتھ منٛز اَسہِ نیوٗمریٹر یا ڈِنامِنیٹر دۄیو منٛز اکھ نگیٹِو آسہِ, اکھ آسہِ پازِٹِو اکھ آسہِ. فار ایٚگزامپٕل -1/2 آر 1/-2. یہِ چھُ ایٚگزامپٕل دِژ مےٚ یتھ منٛز اکھ آسہِ, چاہے سُہ نیوٗمریٹر آسہِ نگیٹِو یا ڈِنامِنیٹر آسہِ نگیٹِو. پازِٹِوس منٛز آسان دۄنوے پازِٹِو, نیوٗمریٹر تہِ پازِٹِو, ڈِنامِنیٹر تہِ پازِٹِو, یا گژھن آسٕنۍ نیوٗمریٹر ڈِنامِنیٹر دۄنوے نگیٹِو. تہٕ مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ فِکرِ توٚرمُت, یہِ آسہِ تۄہہِ سَمٕجھ آمُت ریشنَل نمبر کیاہ گوٚو یا باقٕے یِم ٹایپٕس یِم اَسہِ وٕنکیٚنَس اَسہِ پوٚر. تہٕ اَتھ چھُ مےٚ چھِ اُمید کہِ تُہۍ بَنٲیِو کاپی, یہِ لیٚکھِو کاپی پٮ۪ٹھ صاف صاف. تہٕ یوٚتامَتھ أسۍ نوٚو ویٖڈیو بَناوو أسۍ ریشنَل نمبرسٕے پٮ۪ٹھ, کیٛازِ یہِ چھُ چَپٹَر وٕنہِ بوٚڑ, یہِ چھُ کَنٹِنیوٗ کَرُن. تہٕ توٚتامَتھ دِیِو اَسہِ اِجازت. اللہ حافِظ, اللہ نِگہبان.